اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ دوستو، وقتاً وقتاً پٮ۪ٹھ چھُس بہٕ منٛزٕ تۄہہِ برٛونٛہہ کُن یِوان تہٕ کینٛہہ بوزناوان۔ آز بوزناوٕ بہٕ صحتَس مُتعلقٕے، یَتھ زَن ناو چھُ ٹی بی۔ ٹی بی چھُ وٕنکیٚنَس سرکار تَتھ کوٗشِش کران، محکمہٕ تہِ کوٗشِش کران، ورلڈ ہیلتھ آرگنایزیشن تہِ اَتھ بارَس منٛز کوٗشِش کران کہِ یَتھ زَن دَپان چھِ، یہِ ٹی بی گوٚژھ ختم گژھُن، تہٕ یَتھ زَن یِمو پَنُن گول تہِ چھُ تھوٚومُت، کَتھ پیٖرڈَس تامَتھ کَرہون یہِ ختم، تہٕ لٲزمَن کَرَن تہِ ختم۔ مگر یہِ بٮ۪مٲریا ٲس تِژھ، یَتھ ٹی بی أسۍ وَنان چھِ یا سِلہٕ وَنان چھِ، یہِ ٲس تِژھ، اَمیُک اثر اوس سیٚدِ سیوٚد بٮ۪مارَس تہِ تہٕ گَرَس تہِ پٮ۪وان معاشرَس پٮ۪ٹھ۔ کیٛازِ أمِس سۭتۍ اوس کَٹ آف گژھان، کیٛازِ یہِ ٲس تِژھ بٮ۪مٲریا یِوان ماننہٕ۔ اَتھ اوس کٔشیٖرِ منٛز علاج صرف درٛۄگجَن، یِم پیشَنٹ ٲسۍ درٛۄگجَن، وٕنکیٚنَس تہِ چھِ آسان درٛۄگجَن نِوان۔ مگر أمِس بٮ۪مارَس سۭتۍ کوتاہ اوس یِوان، مطلب، زیادتی کرنہٕ، تہٕ سۄ چھو تۄہہِ سارنٕے نظرَن تَلٕے۔ بہرحال، مےٚ تہِ چھُ اَتھ بارَس منٛز کینٛہہ ووٚنمُت، تہٕ یہِ تہِ بوزناوو تُہۍ۔ ہا ٹی بی بٮ۪مارو ژٕ مو پشتاو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ ٹی بی بٮ۪مارو ژٕ مو پشتاو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ مُبارک عالمی صحت ادارس، اہمیت یِمو دِژ 24 مارچس، اَمہِ دۄہ ؤریُک ریکارڈ نٔنراو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ سِلہٕ یا ٹی بی یا تَپہِ دِکھ، سِلہٕ یا ٹی بی یا تَپہِ دِکھ، ناو چھِس بیوٚن بیوٚن مگر بنان مہلِک۔ بٮ۪مارس ہدایت دود ژوٗرِ تھاو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ اَتھ بٮ۪مارِ سماجس سۭتۍ چھُے واٹھ، بٮ۪مارس سۭتۍ اوس گژھان بایکاٹ۔ تَتھ گَرَس کھیوٚن چیوٚن تہٕ یُن گژھُن ترٛاو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ دادیُک اثر وُنہِ بٮ۪مارس کم، بڑِ پایہِ سماجُک چھُس پٮ۪وان غم۔ مگر غم چھُ دٲدِس دِوان وارٕ جلاو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ میڈیکل ساینس کوتاہ ہُشار، پٲدٕ گٔے خوشی، عوام گوٚو بیدار۔ کر نوٚن درٛاو ڈاٹ، ٹی بی ژھٮ۪پن ژاو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ مہلِک بٮ۪مارٮ۪ن لوگُکھ درٛوت، مۄخصر مہلِک بٮ۪مارٮ۪ن حظ لوگُکھ درٛوت، مگر واشا کَڑِ وۄنۍ ملہٕ کُلہِ موت، واشا کَڑِ وۄنۍ ملہٕ کُلہِ موت۔ خاص کر ٹی بی یَس ڈاٹ ییٚلہِ درٛاو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ ڈاٹُک معنی چھُکھا ژٕ زانان؟ ڈاکٹر صٲب پانے دوا کھیاوان۔ پرٛون مٔشراو تَے نوٚو ژیتس تھاو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ 15 پٮ۪ٹھٕ 50 وُہرٮ۪ن جوانن، دوٚپمَے 15 پٮ۪ٹھٕ 50 وُہرٮ۪ن جوانن، ٹی بی چھُ لاشک زیادٕ آسان۔ ہٮ۪سَس پے جل جل تہٕ زندگی بچاو، لاے لاے بٮ۪مارٮ۪ن کنٹرول آو۔ کم زیادٕ بہٕ دِمَے ژےٚ عالمی زان، کم زیادٕ بہٕ دِمَے عالمی زان۔ 4000 دۄہَس، 4 لَچھ ؤرِیَس مَران۔ 4000 دۄہَس، 4 لَچھ ؤرِیَس مَران۔ کر اندازٕ بٮ۪مٲرۍ چھِ آدٕمۍ کھاو، لاعلاج بٮ۪مارٮ۪ن کنٹرول آو۔ ژاس ما آسان چھے لگاتار، ہتا ژاس ما آسان چھے لگاتار، شام وقتس ما کھسان بُخار، شام وقتس ما کھسان بُخار۔ تھۄکہِ سۭتۍ خوٗنٕچ لاگ تہِ یاد تھاو، لاعلاج بٮ۪مارٮ۪ن کنٹرول آو۔ بۄچھِ تَے وزن ما کم چھُے گژھان، راتس جسمس عٲرق یِوان۔ ڈاکٹر صٲبس علامٕژ باو، لاعلاج بٮ۪مارٮ۪ن کنٹرول آو۔ ڈاکٹر صٲبس سۭتۍ مشورہ کر، سُے دوا کورس کری مُقرر۔ روزانہٕ دوا کھیوٚن مو مٔشراو، لاعلاج بٮ۪مارٮ۪ن کنٹرول آو۔ ڈاٹ سینٹر چھُ یا نزدیٖک، وِزِ وِزِ سہوٗلیت واتی ٹھیٖک۔ مُفت دوا اندراج کرناو، لاعلاج بٮ۪مارٮ۪ن کنٹرول آو۔ ڈاٹ کورس یامت کرکھ مُکمل، ٹی بی ہٹاوُن یِہوٚے چھُ بوٚڑ ژھل۔ نوٚو صحت تہٕ خۄشحال زندگی بناو، لاعلاج بٮ۪مارٮ۪ن کنٹرول آو۔ جدیٖد مِشیٖنہٕ آیہِ صحتِ عامہس، آز چھُنہٕ پرٛون زمانہٕ۔ جدیٖد مِشیٖنہٕ آیہِ صحتِ عامہس، گھنٹن اندر جانچ کران چھِ ٹی بی یس۔ گھنٹن اندر جانچ گژھان ٹی بی یس، مُفت چھِ سہوٗلیت تہٕ وسواس ترٛاو، لاعلاج بٮ۪مارٮ۪ن کنٹرول آو۔ ریٖشی محی الدیٖن دِوان آواز، صحت ڈنجہِ رٹنس چھُے اَکُے راز۔ یہِ ریٖشی محی الدیٖن دِوان آواز، صحت ڈنجہِ رٹنس چھُے اَکُے راز۔ اکھ احتیاط بیٚیہِ جانچ کرناو، لاعلاج بٮ۪مارٮ۪ن کنٹرول آو۔ اکھ احتیاط بیٚیہِ جانچ کرناو، لاعلاج بٮ۪مارٮ۪ن کنٹرول آو۔ شُکریہ تُہُنٛد ساتھ۔ ییٚمہِ ساتہٕ آسہِ، بہٕ تہِ روزٕ کوٗشِش کران کانٛہہ کانٛہہ کَتھ نٔو نٔو، یہِ کینٛژھا بہٕ زانہٕ یا مےٚ زٲنہِ راوَن، تہٕ سُہ آسہٕ بہٕ تۄہہِ نِش واتناوان۔